اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین حضرات، مے کلام اکھ پس منظر امیک یہ کہ آج چھ انسانس فرصت کہین، ات متعلق مے ووت اشار اکھ ساری آج چھ پانس پانس چھن انسانس آج فرصت، زن چھ روزن یتی انسانس چھن انسانس آج فرصت، یاد چھم روزان أمس انسانس ٲخر کت چھے میانی جاے، جاے چھس ٲخر مز قبرستانس، چھن انسانس آز فرصت، ناوس لگا پیغمبر ٲخر زمانس یس پیٹھ نازل سپدی قرآن، ساری حال چھ مز ات قرآنس، چھن انسانس آز فرصت، کیاہ کرو ہینائے مز ٲخر زمانس، کنہ اند آز چھن سیدر باسان، مگر یل وچھو تیل چھ خطا اسہ پنسی پانس، چھن انسانس آز فرصت، نفس پتہ تھونا أمس انسانس، ات نفسس چھس یہ لاکم دین، کل چھ جواب دین تہ دانس دانس، چھن انسانس آز فرصت، مطلب کھسان انسان چھ آسمانس، تیتھ چھ کران سہ ہاو تہ باو، تمہ سات عقل نہ چھ واتان أمس انسانس، چھن انسانس آز فرصت، دچھ أڈ گنڈا چھ پریت آستانس، مطلب دِوان چھُ آسان بس یہِ دُنیا، ٲخرت مشان چھُ تمہِ ساتہٕ أمِس انسانس، چھن انسانس آز فرصت، مرُن نہ بخشُن ہے تٔمِس نبی جانانس، ییٚمۍ سٕنٛدِ باپتھ کوٚرُن سورُے پٲدا، سُے اَتہِ جنتس یُس تھپھ کَرِ تِہنٛدِس دامانس، چھن انسانس آز فرصت، پان گژھِ پُشراوُن مَلکہِ رحمانس، تی گژھِ کَرُن یہِ تِہُنٛد فرمان چھی، زندگی گُزارٕنۍ گژھِ تحت اتھ قرآنس، چھن انسانس آز فرصت، حسر کیاہ چھِ تتھ یارانس یتھ منٛز آسیٚس دِلس دگٲیی، سیٖر گژھِ نہٕ باوُن زانٛہہ غٲر زانس، چھن انسانس آز فرصت، روح ییٚلہِ نیٖرِتھ ژلان چھُ انسانس، پتہٕ ونان سُہ پتہٕ ہے ونہِ ہے سُے کرِ کیاہ، روح سٲج واٹھ چھِ جسمس تہٕ جانس، چھن انسانس آز فرصت، مول چھِ تھانس پٮ۪ٹھ اتھ وانس، گرِ تس ٲسۍتن کۭتیاہ امبار، مگر أشکُن سودا چھُ أشکنِس دُکانس، چھن انسانس آز فرصت، پان گژھِ بچاوُن نِش شیطانس، انسانس چھُ سُہ بوٚڑ دُشمن، ہر جایہِ رٲسی کر ایمانس، چھن انسانس آز فرصت، لالار آز چھے أمِس انسانس، ٲسۍتن یوٚدوے سُہ مسجِدِ منٛز، ییٚتہِ زن صبر کرُن اوس لٲزِم انسانس، چھن انسانس آز فرصت، روزِ محشر پتہ لگہِ أمِس انسانس اتھ ایمانس کیاہ چھُ مۄل، حِساب ییٚلہِ ہیٚنس تتہِ پرٛٮ۪تھ کُنہِ تانس، چھن انسانس آز فرصت، زخ چھِ واتان تیٚلہِ امن و امانس، ییٚلہِ کُنہِ جایہِ گژھِ حق تلفی، سُہ رۄبنا بخشی زاہ بے ایمانس، چھن انسانس آز فرصت، خۄدایا آز بُزر تہٕ خۄدایا آز بر مُزر تہٕ پنٛنِس خزانس، یہِ خاکسار آمُت چھُ ژےٚ کُن با اُمید، تھپھ چھس کٔرمٕژ نبی صٲبنِس دامانس، چھن انسانس آز فرصت، شُکریہ، السلام علیکُم۔